एजुकेशन न्यूज़। हम नाज़रीन, जैसा कि आप सब जानते हैं, हाल ही में 10th क्लास का रिजल्ट आ गए। इनमें से कई ऐसे बच्चे थे जिन्होंने क्वालिफाई किया, पर कई ऐसे भी बच्चे थे जो क्वालिफाई नहीं कर पाए। लेकिन यहाँ पर जिनकी स्टोरी हम बताने जा रहे हैं आपको, ये सुहेल अहमद हैं। इनमें खासियत ये है कि ये स्पेशली एबल्ड होने के बावजूद भी इन्होंने 10th बहुत अच्छे मार्क्स के साथ क्वालिफाई किया है। इसके पीछे अगर किसी का हाथ है तो वो इनकी माँ का है, इनके भाई का है। यहाँ पर ये भाई भी इनके मौजूद है हमारे साथ और इनकी माँ भी हमारे साथ मौजूद है। ये कंगन से है, इन्हीं से जानेंगे क्योंकि इनके तो बहुत ज़्यादा स्ट्रगल्स रहे होंगे। आप भी जानते हैं कितने ज़्यादा स्ट्रगल्स इनको करने पड़े होंगे LKG से लेकर 10th तक। लेकिन इनसे बड़े स्ट्रगल जो है इनकी माँ ने झेले होंगे, इन्हीं से जानना चाहेंगे। अस्सलाम वालेकुम, मुबारक छू तो हथ हथ फिर लच लच फिर तो यूसुन यूजन इन स्पेशली एबल्ड इन प्रॉब्लम थोड़ा ई कार पे वो अम्स गो लक्टे पे लक्टे पे पा कर् टेस्ट वेस्ट पे द्राव अम्स कानन मं ये जेह कानन पा कर् रोट आज तय यूत पे त्रो सकूल वकूल पर्नो लेखनो तो यूजली पेरेंट वनान दपान أمس منش تھوڑا خامی تو یہ ہیک نہ پڑھت یہ ہیک نہ کیا کرت مگر توئی کس کن کرو یہ فیس ترو یہ ترو سکول تات از من ماسٹر تم دب کی چھ پڑھا اس ہکو یہ پڑھنا تو یہ زون یہ سوزان تو اس ہسا پڑھناون یہ کات سکولس من اس پڑھا یہ اس پڑھنا گٹ تی میڈل سکولس من پتہ اس گو یہ گورنمنٹ سکولس من پتہ گو دون ترن سکول من پڑھنا یہ ماسٹر تے اس تے اس کسان تم اس گتا کی چھ پڑھا تو انیو کی بس تم من امش پر پرابلم کی ہیک پڑھت تم دپ تھی سوزون تو پرنان کی پوائے تھی ٲسو رائے کہ یہ وات 10th سٹینڈرڈس تان تو یہ کر مے حض اس نیتا مے اس نیتا کہ یہ وات 10th یوتا گس پتہ خدا سند مہربانی تو بیس ٹیچر شکر گزار امس آج تان یوتا کور اکثر لوک تہ ات منس کز یتن کھا خامی تتین لوک تہ کھڑا گھان نہ نہ یہ ہیک نا کرت کی وچھو کیا کر کیا کرا مول مگر بہ اس تراوان اس ونان خلا یہ کرت نہ ہیک کر مہ کرو ہت پہ اسس دپان تراون خدا سکول تہ گھان پانے سکول تہ گھان یہ پانے ایگزام امس اوتر پتہ بہ گھان ست امس بیس ما پھٹ تہ دل کس کت بوز اہن آ تیس گو گھان گھان کیا ونو تم لکن خاطر ان تھی آج یوتا بوڑ جواب دتو کہ یہ یتن اسپیشلی ایبلڈ بچہ اس سی تھی پارن لیکن اہن آج کر شکر گزار خداس کن تو بیم ماسٹر کت ات کور اچھا یتن اک سوال میں بہ پرہ یہ سوال یمن انفارچونیٹلی بہ ہیک نا یہ سوال پرت کی بہ پرو تہ یمن کن جائیں کنفیوژن آسان ڈاؤٹ آسان یہ ٹیچرس پرچن کی مگر یم کت کن پت پرس یم اس ونان گری اس تمس اس ونان گری اس پت می ونان یہ اس دپان یت پٹھ می ونان تت تم پت اس بہ گسان ونان اس بہ تمن تت بہ اس دپان یت پٹھ امس تو شمس یت پٹھ تو شمس یت پٹھ ونان تو یم اس پت ونان می بہ اس پت من ونان اشارن من اس یہ ماج سمجھاوا یہ اس اور اس ونان می دپان اس یت پٹھ می تم ونان تو مشن یم سمج کی پت اس بہ گسان پت اس بہ تمن ونان می ونی تو کیا اس امس ونان بہ اس بہ ونان پانس پرن شوق یا تنگ ما آو یہ زان کی ساری بچہ تک کنفیوژن پانے پرچان تنگ ما یہ آز تک سکول یہ شر اگر نا گھان تیس کچھ خوشی گئی پن رزلٹ اوتر یہ گھان زبردست یہ خوش تھوڑا گھان یہ پہ بوز مجھے ژم بامبر کی تو مگر یہ گاڑی من بوز ام رزلٹ یہ اور یور کر ون بہران ونس کہین پتہ ون مے دس کی پوائل آسک پاس تو گو ٹھیک اگر نت تو پچھرا خدائے پتہ رزلٹ بوز تو پہ گئی خوشی اس تلو چلو مبارک مبارک تھی آپ کو بھی مینی مینی کنگریچولیشنس یتن یہ بردر تہ اس موجود تھی ون تو مے یوز یہ سٹرگل اسمو کور پنہ زبان من بیان کہ یہ کت سٹرگل اس یہند خاطر تو اوور آل تہندی فیملی خاطر کوتا بوڑ سٹرگل اس یہ برو پکناون یہ پرناون یہ لیکھناون اسہ خطر واریاہ بوڑ سٹرگل کیازِ لوک ٲسۍ واریاہ ونان یہ ہیٚکہِ نہٕ سڑکہِ پکِتھ یہِ ہیٚکہِ نہٕ سکول کراس کٔرِتھ کِہیٖنۍ اسہِ چھُ سکول تھوڑا دوٗرٕے پہم دپان ہیٚکہِ نہٕ سڑک کراس کٔرِتھ یہِ ہیٚکہِ نہٕ سکوٗلس منٛز پٔرِتھ کِہیٖنۍ یہِ ہیٚکہِ نہٕ بچن سۭتۍ سمجھِتھ کِہیٖنۍ بچہِ کران أمِس تنٛگ مگر اسہِ ژھٕنۍ تتھ کُن نظر کینٛہہ اسہِ کوٚر کوٗشش نہ یہِ گژھِ برونٛٹھ پکُن یہِ گژھِ پانے محنت کرُن پننہِ محنت کٔرِتھ پننٮ۪ن کھۄرن پٮ۪ٹھ کھڑا گژھُن گورمینٹ سکوٗلس منٛز گورمینٹ سکوٗلس منٛز نہ ٹیوٗشن نہٕ کینٛہہ نہٕ ٹیوٗشن بغٲر کوٚر أمۍ 10th کالِفاے ہم ان ٹیچرس کو داد دینا چاہیں گے اپنی آڈینس کی طرف سے ہماری طرف سے اور ان کی فیملی کی طرف سے جن ٹیچرس نے ان اس کو جو ہے پڑھایا لکھایا اس کو اچھی تربیت دی اور جس کی وجہ سے یہ 10th جو ہے کوالیفائی کر پایا مینی مینی کنگریچولیشنس ٹو ہز ٹیچرس تو یہ سو پرسن یوزن میسیج
تہ تہد میسیج کیا روز عوامس تانت یم زن یمن یتھی بچے مگر تم چھ گھبراوان تم چھ ہکان تمن برو پکنیت کیا یا تم چھ لوکن ہز کت بوزان تم چھ پان تہ پٹ ڈپریس گسان سو بچ چھ پانی پتہ ڈپریس گسان تمن خاطر کیا میسیج روز اس یہ میسیج جوان کی چھ اللہ تعالی سن طرف اسن یم چھ پھال دس اللہ تعالی سن نعمت سو رب یمس یت کین یہ چھ تمیز جی مگر اس بڑ کوشش کرن رب اگر اس کان نعمت کر اتا اس پت قدر کرے اس کوشش کرن اگر اللہ تعالی یہ سوچ ہے امس امس مز روز کیا پرابلم مگر اس مز گسن سو پرابلم روز کہ اس گس نمس بچس کلگت یہ پریشانی سبب کن کہ یہ گس کلگت بوڑ امس اس کن جے کان فارم بھرن امس اس نے پائی میں کیا کرن تم سات دب یہ پشتا میانے گھر کے کرنے کہین مگر بس تم مالس ماجی کرنا یہ تم کریں کوشش تم وات اتن بچن پڑھنے سکول اللہ تعالیٰ پہ پانے مقدر کھولو رب اللہ تعالیٰ یس دی قرآن وات عزمن ضلع من رب یس یس عزت دی رب یس یس ضلع دی آخری سوال یژھو بہٕ تۄہہِ پرژھُن یُس زن یہِ بچہِ چھُ ٹینتھ کالِفاے کرنووُن تُہۍ برونٛہہ کُن کیاہ اِرادٕ چھُ کیازِ ییٚمِس تہِ آسن وۄنۍ پنٕنۍ ڈریٖمٕز أمِس آسن پنٕنۍ ایسپریشنز یہِ تہِ آسہِ یژھان کینٛہہ چیٖز کرُن أمۍ سُنٛد کیاہ شوق چھُ تہٕ تُہُنٛد کیاہ شوق اسہِ چھُ یِہوے شوق یہِ گژھِ برونٛٹھ پکُن بیٚیہِ پانے محنت کرُن یہِ چھُ وۄنۍ کیسے محنت کران یہِ چھُ برونٛٹھ جوٚم تہِ گژھان اِوینٹس منٛز پینٹنگ وینٹنگ یۄس یہِ جوٚم گورمینٹ سِلیکشن گٔے أمِس یۄس یہِ گاندربل ڈسٹرک طرفہٕ اوس ییٚتہِ نٮ۪بر اِوینٹس منٛز أسۍ چھِ کوٗشِش کران یہِ گژھِ برونٛٹھ پکہِ انشاء اللہ رحمٰن برونٛٹھ تہِ کرناو یِتھٕے کٔنۍ محنت سٮ۪ٹھاہ شُکریہ تہٕ یہِ کنٛگن سے فیملی تھی یہِ جو ہمارے ساتھ شخص موٗجوٗد ہے انہوں نے ٹینتھ کالِفاے کیا ہے لیکن یہِ سپیشلی ایبلڈ بچہ ہے آپ خود سونچے سپیشلی ایبلڈ بچہ ہو کے بھی انہوں نے اپنے جو سٹرگلز ہے ان کو اوورکم کیا اور اس کے بعد جو ہے انہوں نے ٹینتھ کوالیفائی کیا ان کی ماں نے کہا کہ کس طریقے سے انہوں نے اپنے بچے کو سپورٹ کیا کس طریقے سے یہ ایک لو لینگویج ہوتی ہے جو بچہ کہتا ہے وہ ماں سمجھ آتی ہے اور ماں اس کے بعد ٹیچر سے کہتی تھی کہ یہ یہاں اس کو جو ہے کہاں پر ڈاؤٹ ہے کہاں پر کنفیوژن ہے وہیں ان کے بھائی کا کہنا ہے جس کو رب عزت دے سکتا ہے اس کی عزت جو ہے کوئی نہیں لے سکتا جس کو رب نے عزت بخشی ہوگی یہاں پر رب کا ہی کرنا تھا اسپیشلی ایبلڈ ہو کے بھی اس نے ٹینتھ کوالیفائی کیا ہے یہ ہم سب کے لیے مثال ہے اور ان پیرنٹس کے لیے مثال ہے جن پیرنٹس کے پاس ایسے بچے ہیں ان کی قدر کرے ان کو جو ہے سپورٹ کرے ایموشنلی فزیکلی اور ایجوکیشن وائز بھی انہیں آگے بڑھائیں ایشین نیوز ہب کے لیے سری نگر سے فضا زینب